مگر ہم کیٛاہ کرن وٕنی؟ تِم گژھن بس کھٮ۪ن موٚکُر موٚکُر آب، گول گپے۔ ہے، تِم کانٛڈ چھِ مےٚ بوٗزمٕتۍ گول گپے۔ پرُس روٚٹُکھ نفرا اکھ، تٔمۍ اوس اتھ منٛز مٕتھٕر تہِ کوٚرمُت۔ جتنا غلیظ اتنا لذیذ۔ زبردست۔ اَمہِ سۭتۍ شیہلیٛاو بدن۔ رۄپیَن 30 چھِ کِلوٗ۔ اَمہِ کھۄتہٕ سُہ کھنٛڈٕ بٕسرا أسۍ کھٮ۪وان آیس کرٛیٖمَن ہٕنٛز، تَمہِ کھۄتہٕ چھُ بہتر تہٕ افضل یِم لٲر۔ If nature is not making it, don't take it. یہِ چھُ وٕنکیٚنَس میانہِ حساب جہادَس برابر۔ یُس تُہۍ یہِ لٲر ریڈ ہٮ۪تھ چھِو آمٕتۍ سینٹرل یونیورسٹی آف کشمیر برونٛہہ کَنہِ، تمامَن شُرٮ۪ن چھُس بہٕ وَنان، ہُہ کھٮ۪م جنک فوڈ، ہُہ کیٛاہ گول گپے وول گپے مٔکریار کھٮ۪نہٕ کھۄتہٕ چھِ بہتر وٕنکیٚس پَنٕنۍ کٲشِر لٲر۔ ہُہ کیٛاہ چھُ تہٕ بیٚیہِ گول گپے وول؟ مےٚ چھِ پَیی، أسۍ چھِ منٛزٕ بَران یہِ اونٛگُج بَران نَکہٕ وٲرِس منٛز یوٚت تانۍ۔ تہٕ پَتہٕ چھو تۄہہِ پَیی سون من بیٚیہِ کٲشرٮ۪ن ہُنٛد، کٲشِر گٔے صاف و شفاف، کیٛاہ لٲر چھِ چھٔلِتھ، بَڑٕ زبردست آیہِ۔ وَننُک غرض چھُم، یِم کورِ دِنہٕ وٕنی لنچَس، ہم نہیں گول گپے کھائیں گے۔ ہُہ وٕچھن نہٕ ہایجیٖن، یہِ وٕچھن نہٕ نذیٖر احمد کوٗتاہ ہایجیٖنِک بیٚیہِ ہیلدی پرٛوڈَکٹ چھِ کٕنان۔ کھیوٚن کیٛاہ پَزِ اَسہِ؟ لٲر یَتھ گَرَس منٛز۔ مگر ہم کیٛاہ کَرَن وٕنی؟ تِم گژھن بَس کھٮ۪ن موٚکُر موٚکُر آب، گول گپے۔ ہے، تِم کانٛڈ چھِ مےٚ بوٗزمٕتۍ گول گپے۔ پرُس روٚٹُکھ نفرا اکھ، تٔمۍ اوس اتھ منٛز مٕتھٕر تہِ کوٚرمُت۔ جتنا غلیظ اتنا لذیذ ان کو لگتا ہے۔ بوائے سے میری ریکویسٹ ہے، نذیر صاحب یہاں بیٹھے ہیں، آپ آ کے خالی آج فوکس کریں گے کھیرے پہ، ٹھیک ہے؟ Thank you. Kilo کٔہۍ؟ کِلوٗ چھُ 40 رۄپیہِ۔ 40 رۄپیہِ۔ اہن حظ، آ۔ تھوڑا کٔرِو یَتھ کم، کیٛازِ سٹوڈنٹ چھِ ہٮ۪کان زیادٕ ایفٲرڈ کٔرِتھ۔ چلو، 100 کَروکھ ترٛےٚ کِلوٗ۔ 3 کِلوٗ کُس نِیہِ؟ نہ، مِثال، 30 رۄپیہِ، 30 رۄپیہِ کٔرِو، 30 رۄپیہِ کٔرِو۔ چلو، 30 کَرو، کٕہٕنۍ۔ کٔرِو 1 کِلوٗ تیٚلہِ میٛانہِ خٲطرٕ۔ چلو، ٹھیٖک چھُ، کٕہٕنۍ۔ شروٗع کٔرِو کہِ بہٕ کَرٕ ڈایریکٹ کَرٕ بہٕ شُرٮ۪ن سۭتۍ شِیر۔ اہن حظ، ٹھیٖک حظ۔ سٲری پیٚن وٲتِتھ، اَصٕل چیٖز چھُ یہِ۔ اہن حظ، ٹھیٖک حظ، ٹھیٖک حظ۔ یہِ کیٛاہ آیہِ سٲنۍ میڈم تہِ یَپٲرۍ۔ اہن حظ، اچھا، کھیرا کھاؤ، یہ بہت اچھا ہے۔ صحت کے لیے بہت اچھا ہے اور خالی 30 روپے کے جی، مسالہ وسالہ سب مکس کر کے۔ میم چھِ حظ یِہوٚے یوت چھُ دوا وٕنکیٚس۔ تُہۍ نِیِو حظ یِتھَے اوٗرۍ؟ آ۔ دِیِو لِفافَس منٛز ژٔٹِتھ، مسالہٕ چھٔکِتھ۔ Highly recommended, central university of Kashmir کے آگے تلملا مین کیمپس جو ہے ہمارا تلملا کا، اس کے آگے آپ کو انکل ملیں گے۔ شکریہ سر۔ نذیر احمدن لگوو یَتھ مسالہٕ وسالہٕ لٲرَس، بڑٕ زبردست ٹیسٹ۔ اہن حظ، یَتھ منٛز۔ فروٹ وروٹ سورُے۔ زبردست۔ اَمہِ سۭتۍ شیہلیٛاو بدن۔ رۄپیَن 30 چھِ کِلوٗ، اَمہِ کھۄتہٕ سُہ کھنٛڈٕ بٕسرا أسۍ کھٮ۪وان آیس کرٛیٖمَن ہٕنٛز، تَمہِ کھۄتہٕ چھُ بہتر تہٕ افضل یِم لٲر۔ If nature is not making it, don't take it.